السلام علیکم ورحمۃ اللہ وبرکاتہ مےٚ چھِ تۄہہِ سۭتۍ سٲری ٹھیٖک آز چھِ پٔرمٕژ سٹاکس منٛز اَسہِ پوشن تھٔرمل یوٗ کے پوشن تھٔرمل آرجِنل گیرنٹی 100% آرجِنل اَتھ پٮ۪ٹھ مِلنو تۄہہِ اوشنس پٮ۪ٹھ اَتھ منٛز چھِ یِوان سایزٕز سُمال میٖڈیم لارٕج ایٚکسل تہٕ بیٚیہِ ڈبل ایٚکسل اَتھ منٛز مِلہِ تۄہہِ گولڈ اَسہِ نِش بیٚیہِ مِلہِ بیسِک بیٚیہِ مِلہِ سِگنیچر بیٚیہِ مِلہِ نِیو یا پوشن تھٔرملس پٮ۪ٹھ مِلیو تۄہہِ اَسہِ نِش 30% آف فلیٹ 30% ڈِوایس منٛز کیٛاہ فلیٹ 30% آف چھُ ماینس 30% بیٚیہِ ہیٚکِو تُہۍ پانہٕ تہِ وٕچھِتھ أکیٛاہ چھِ یہِ گولڈ اَمیُک أکیٛاہ یہِ گولڈ اَپر یہِ چھُ اَمیُک لوور دۄنوَے مِلَن تۄہہِ اَتھ منٛز 30% آف پوشیٖنَس پٮ۪ٹھ چھِ وٕنکٮ۪ن آفر 30% آف